مرگ علاقے میں کل دیر شام کچھ نامعلوم شرپسندوں نے ایک دکاندار پر مبینہ طور پر تیزاب پھینکا۔ تفصیلات کے مطابق، کلم پورہ پلوامہ کا رہنے والا محمد شفیع میر شادی مرگ میں ریڈی میڈ گارمنٹس کی دکان چلا رہا ہے۔ گزشتہ شام دکان بند کرنے کے بعد محمد شفیع پر نامعلوم شرپسندوں نے اندھیرے میں حملہ کر کے ایسڈ پھینک دیا اور اس کے بعد شفیع کو نزدیکی طبی مرکز منتقل کیا گیا۔ اس کو بعد میں سرینگر اسپتال منتقل کیا گیا اور اس واقعے سے محمد شفیع کے آبائی علاقہ کلم پورہ میں کافی خوف و ہراس پھیل گیا۔ چاکلیٹ۔ مےٚ حظ اوس بۄنہٕ کنہِ دُکان، یہِ حظ گوٚو چاکلیٹ اننہِ۔ یہِ کیٛاہ چھُ جیکٹس منٛزٕے تِم چاکلیٹ۔ یُتھُے حظ یہِ اورٕ آو، أمۍ حظ سۭتۍ بس تتہِ پٮ۪ٹھ آو یہِ کرٛٮ۪کہٕ دِوان دِوان۔ بہٕ حظ اوسُس دُکانس منٛز، مےٚ چھُ بٔنمِس اڈس منٛز دُکان، یہِ اوس بینکس نِش۔ بینکہٕ بۄن پہمتھ چھُکھ أمِس یہِ ایسڈ لگومُت، أمۍ حظ ژھٕنۍ پلو کٔڑِتھ۔ یہِ حظ گوٚو تُجہِ وٲلِس نِش، تٔمۍ دیُتُس آبہٕ بالٹیٖن دٲرِتھ، یِژٕے حظ چھَم پتہ۔ پتہٕ وٲتۍ تھانس پٮ۪ٹھ۔ اتہِ کیٛاہ؟ شادی مرگ حظ، شادی مرگ، مین چوکس منٛز۔ محمد شفیع میٖر۔ گلی منٛز آو نفر نیٖرِتھ، أمۍ دیُت أمِس دٲرِتھ ایسڈ۔ کوٚرُن أمِس پٮ۪ٹھ حملہٕ۔ گۄڈٕ لٲگِس کٔنۍ، پتہٕ دیُتُس ایسڈ پٮ۪ٹھٕ دٲرِتھ۔ مگر یہِ واقعہ حظ آو خطرناک واقعہ۔ أمِس چھِ بٔچی زٕ پتھ کُن، بیٚیہِ چھُس بوے۔ یہِ بوے، بیٚیہِ چھُس نیٚچوٗ اکھ۔ بیٚیہِ چھَس یہِ موج۔ یہِ چھُ یِہُنٛد سہارٕ۔ أسۍ چھِ اپیٖل کران کہِ اَسہِ دیٖتن یہِ قٲتِل کٔڑِتھ۔ یہِ کٔمۍ کوٚر؟ أتھۍ دۄہس منٛز گوٚژھ یہِ نَنُن اَسہِ۔ أسۍ چھِ ڈی سی صٲبَس کران اپیٖل، أسۍ چھِ SHO صٲبَس کران اپیٖل۔ نہ حظ، دُشمن۔ SHO صٲب چھِ وَنان اَسہِ، وَنان تِمن آو، تِم حظ کوٚر اَسہِ کالے تہِ مدد۔ أسۍ چھِ وَنان تِمن، دَپان چھِکھ اَسہِ دیٖہُن یہِ ہٲیِتھ، یہِ آز دۄہس منٛز دیٖہُن اَسہِ یہِ قٲتِل کٔڑِتھ یہِ۔ NIT Sri